رۄب فرماوان سورہ یونسس اندر، "فلا تدعوا من دون الله"، مسا دِیِو رۄبس ورٲے کٲنٛسہِ ناد، مسا منٛگِو رۄبس ورٲے کٲنٛسہِ، مسا کٔرِو بندگی تہٕ عبادت رۄبس سوٲے کٲنٛسہِ۔ "فلا تدعوا من دون الله ما لا ينفعك"، یِم دِنو نہٕ نفع کِہیٖنۍ۔ اگر تُہۍ منٛگِو یِمن، اگر یِمن غیر اللہ رۄبس سوٲے تُہۍ منٛگہٕ منٛگ کٔرِو، "ما لا ينفعك"، یِم دِنو نہٕ نفع، "ولا يضرك"، یِم دِنو نہٕ نۄقصان کینٛہہ۔ گوٚو تُہۍ دِیِو یِمن رۄبس ورٲے ناد، تُہۍ منٛگِو یِمن رۄبس ورٲے، مگر رۄب چھُ فرماوان، یِم نہ دِنو تۄہہِ نفع، نہ دِنو تۄہہِ یِم نۄقصان۔ مگر اگر تۄہہِ یہِ کوٚروٕ، اگر تۄہہِ رۄبس ورٲے یِمن ناد دیُتوٕ، یِمن منٛگہٕ منٛگ کٔروٕ، یِمن ہٕنٛز عبادت کٔروٕ، رۄب چھُ فرماوان، "فإن فعلت"، اگر تۄہہِ یہِ کوٚروٕ، "فإنك إذا من الظالمين"، تیٚلہِ بٔنِو تُہۍ ظٲلِم۔ اور ساروی کھۄتہٕ بوٚڑ ظٲلِم چھُ سُہ، یُس رۄبس ورٲے باقین چھُ منٛگان، یُس رۄبس سوٲے باقین ہٕنٛز عبادت چھُ کران، یُس بندگی تہٕ عبادتُک مستحق رۄبس سوٲے بیٚیہِ کانٛہہ چھُ سمجھان۔ فرماوان، یہِ ہسا چھُ ساروی کھۄتہٕ بوٚڑ ظٲلِم۔ امہِ کھۄتہٕ بوٚڑ ظٲلِم چھُنہٕ کانٛہہ۔ یُس ظٲلِم رۄبہٕ سُنٛد حق تُلہِ، یِہوٚے رۄبہٕ سُنٛد حق چھُ مخلوٗقس دِوان۔ یِمن 18 پیغمبرن ہُنٛد تذکر سورہ انعامس اندر۔ امہِ پتہٕ فرماوان، "ولو أشركوا، ولو أشركوا"۔ اگر یِم 18وے پیغمبر شرک کرن، اگر رۄبس سوٲے یِم بیٚیہِ کٲنٛسہِ ہٕنٛز بندگی کرن، عبادت کرن، رۄبس ورٲے بیٚیہِ کٲنٛسہِ منٛگن، یِم رۄبہٕ سٕنٛدۍ حق، یِمے حق دِن مخلوٗقس۔ فرماوان، "ولو أشركوا"، اگر یِم میٲنۍ 18وے پیغمبر شرک کرن، رۄب فرماوان، "لحبط عنهم ما كانوا يعملون"۔ فرماوان، بہٕ ہسا کرٕ یِہُنٛد سورُے اکارت، بہٕ ہسا کرٕ یِہُنٛد سورُے ضایع، بہٕ ہسا کرٕ یِہُنٛد سورُے برباد۔ یعنی یتھ ونان چھِ ہباء منثورا، وٕڑوٕنۍ گرد ہی۔ ییٚلہِ کُنہِ جایہِ گرد چھِ وسان اور امہِ پتن چھِ سۄ گژھان ہواہس منٛز، پتہٕ چھےٚ نظرِ یِوان۔ دپان، یِہنٛدٮ۪ن عملن ہسا گژھِ ہباء منثورا، سوٗر بنہِ، وٕڑوٕنۍ گرد ہسا بنہِ یِہنٛدٮ۪ن عملن۔ مگر انبیاء علیہ الصلوۃ والسلام کتہِ کرہن شرک؟ تِم کمہِ خٲطرٕ ٲسۍ رۄبن مبعوث کٔرمٕتۍ؟ تِم کمہِ خٲطرٕ ٲسۍ رۄبِ ذوالجلالن مبعوث کٔرمٕتۍ، سوٗزمٕتۍ؟ تِم ٲسۍ توحیٖدُک پیغام دِوان، تِم ٲسۍ توحیٖدٕچ دعوت دِوان۔ رۄب چھُ فرماوان، یِم سوٗزۍ مےٚ توحیٖد کہِ دعوتہٕ خٲطرٕ، شرکس رد کرنہٕ خٲطرٕ۔ سانہِ زندگی ہُنٛد مقصد چھُ کیٛاہ؟ یہِ چھُ انتہٲئی اہم موضوع، اور اتھ موضوعس پٮ۪ٹھ بار بار کتھ کرٕنۍ چھِ ضروٗری۔ أسۍ کیٛازِ چھِ رۄبِ ذوالجلالن پٲدٕ کٔرمٕتۍ؟ سانہِ پٲدٕ کرنُک مقصد چھُ کیٛاہ؟ أسۍ چھِ رۄبِ ذوالجلالن یتھ دُنیاہس اندر أنمٕتۍ۔ یتھ دُنیاہس منٛز کیٛاہ چھِ سٲنۍ کٲم؟ اسہِ کیٛاہ چھُ یتھ دُنیاہس اندر کرُن؟ اور سانہِ زندگی ہُنٛد مقصد چھُ کیٛاہ؟ ییٚلہِ أسۍ قرآنِ مُقدسُک مُطالعہ چھِ کران، قرآنِ مُقدسس اندر چھِ زٕ آیے کریم تِم، یِم ڈائریکٹلی اسہِ بیان چھِ کران کہِ رۄبِ ذوالجلالن کیٛازِ چھِ أسۍ پٲدٕ کٔرمٕتۍ۔ سانہِ پٲدٕ کرنُک مقصد چھُ کیٛاہ؟ امیُک غرض و غایہ کیٛاہ چھُ؟ امیُک مقصد کیٛاہ چھُ کہِ أسۍ کیٛازِ چھِ یتھ دُنیاہس اندر رۄبِ ذوالجلالن أنمٕتۍ؟ اکھ آیے کریم چھُ سورۃ ملکس اندر اور بیٛاکھ آیے کریم چھُ سورۃ ذاریاتس اندر۔ سورۃ الملک کِس اتھ آیے کریمس اندر رب ذوالجلال کرن بیان، فرماوان، الذی خلق الموت، ییٚمۍ رب ذوالجلالن موت کوٚر پٲدٕ، والحیات، ییٚمۍ رۄبِ ذوالجلالن زندگی کٔر پٲدٕ۔ لیبلوکم، بہٕ ہسا آزماوہو تُہۍ، مےٚ ہسا چھُو تۄہہِ امتحان کرُن، تۄہہِ ہسا چھُو یہِ دُنیا آزمٲیش۔ لیبلوکم ایکم احسن عملا، تۄہہِ منٛز کُس کرِ بہتر کھۄتہٕ بہتر عمل۔ اور سورہ ذاریات کِس اتھ آیہ کریمس اندر رۄب کران بیان، فرماوان، وما خلقت الجن والانس، اسہِ نسا کٔرۍ نہٕ جِن تہٕ انسان پٲدٕ کینٛہہ۔ وما خلقت الجن والانس الا لیعبدون، مگر کٔرۍ صرف پننے یوت عبادت خٲطرٕ پٲدٕ۔ جِنن تہٕ انسانن ہٕنٛدِ پٲدٕ کرنُک مقصد کہِ تُہۍ ہسا کٔرِو صرف رۄبِ ذوالجلال سٕنٛز عبادت۔ اور ییٚلہِ أسۍ عبادتُک تذکر چھِ کران، رۄبِ ذوالجلال چھُ واضح الفاظن اندر بیان کران، بندگی تہٕ عبادت کٔرِو تُہۍ صرف رۄبِ ذوالجلال سٕنٛز۔ بندگی خٲطرٕ، عبادت خٲطرٕ چھُ صرف مستحق رۄبِ ذوالجلال۔ اور امِچ گوٲہی چھُ رۄبِ ذوالجلال پانے دِوان سورۃ آل عمرانس اندر۔ فرماوان، شہد اللہ، رۄب چھُ گوٲہی دِوان، رۄب چھُ پانے اتھ پٮ۪ٹھ گواہ، رۄب چھُ امِچ پانے گوٲہی دِوان۔ شہد اللہ انہ لا الہ الا ہو، اللہ تعالیٰ سوائے چھُنہٕ کٕہٕنۍ تہِ معبوٗدِ برحق۔ بندگی تہٕ عبادتُک مستحق چھُ صرف رۄبِ ذوالجلال۔ رۄب چھُ امِچ پانے گوٲہی دِوان۔ فرماوان، بیٚیہِ چھِ امِچ گوٲہی ملائکۃ المقربین دِوان۔ شہد اللہ انہ لا الہ الا ہو والملائکۃ۔ ملائکۃ المقربین تہِ چھِ یِہے گوٲہی دِوان۔ یِم ملائکۃ المقربین معصوم عن الخطا چھِ، یِمن نہٕ غلطی چھِ گژھان۔ لا یعصون اللہ ما امرہم، یُس رۄبِ ذوالجلال تِمن آرڈر چھُ دِوان، تِم چھِنہٕ تمِچ نافرمٲنی کران۔ یِم ملائکۃ المقربین، یِم تہِ چھِ گوٲہی دِوان، رۄبس سوائے مسا کٔرِو تُہۍ کٲنٛسہِ عبادت، رۄبس سوائے مسا کٔرِو کٲنٛسہِ ہٕنٛز بندگی۔ وَأُولُو الْعِلْمِ، اہل علم، الراسخون فی العلم، یِمن اللہ تعالیٰ علمٕچ وسعت کٔرمٕژ عطا، یِمن اللہ تعالیٰ ہن علمٕچ وسعت کٔرمٕژ عطا، یِمن علمس پٮ۪ٹھ گرفت چھِ، یِمن اللہ سبحانہ و تعالیٰ ہن جلت العلوم چھِ عطا کٔرمٕتۍ، یِم رۄبِ ذوالجلالن علمس منٛز مضبوٗط چھِ کٔرمٕتۍ، تِم اولو العلم، اہل علم تہِ چھِ یِہے گوٲہی دِوان، رۄبس سوائے چھُنہٕ کٕہٕنۍ عبادتُک مستحق۔ بندگی تہٕ عبادت، یہِ چھُ صرف رۄبِ ذوالجلال سُنٛد حق۔ رۄبس سوائے ہیٚکہِ نہٕ اکھ انسان کٲنٛسہِ ہٕنٛز بندگی کٔرِتھ، رۄبس سوائے ہیٚکہِ نہٕ انسان کٲنٛسہِ عبادت کٔرِتھ۔ اور یہِ گژھِ یاد تھاوُن، یِم بظٲہِر اہل علم آسن، یِم لوٗکن آسن باسان یِم چھِ اہل علم، یِم چھِ علم وٲلۍ، اگرے تِم لوٗکن آسن ونان، رۄبس ورٲے مٔنٛگِو تُہۍ باقین، رۄبس ورٲے مٔنٛگِو مخلوٗقن، خالق تہٕ مخلوٗق زٲنِہُن کُنُے، اگر تِم یہِ دعوت آسن لوٗکن دِوان، اگر تِم لوٗکن آسن ونان، رۄبس ورٲے ہٮ۪کو باقین تہِ عبادت کٔرِتھ، رۄبس ورٲے ہٮ۪کو باقین تہِ مٔنٛگِتھ، رۄبس ورٲے چھِ باقٕے تہِ عبادتٕکۍ مستحق، تیٚلہِ گژھِ زانُن تِم چھِنہٕ اہل علمن منٛز کینٛہہ۔ تیٚلہِ گژھِ زانُن تِم چھِنہٕ علماء الراسخون فی العلم، تِم چھِنہٕ تِمن علماءن منٛز کینٛہہ۔ یِم علماء، یِم راسخون فی العلم، یِم علمس منٛز مضبوٗط، یِم علمس منٛز قوی چھِ، یِمن رۄبِ ذوالجلالن واقعی علم چھُ عطا کوٚرمُت۔ اگر کوٗتاہ تہِ تِمن علم آسہِ، اگر تِم ونان آسن، رۄبس ورٲے چھُ بیٚیہِ کانٛہہ مستحق عبادتُک، رۄبس ورٲے ہٮ۪کو بیٚیہِ کٲنٛسہِ بندگی کٔرِتھ، عبادت کٔرِتھ، تیٚلہِ گژھِ زانُن تِم چھِنہٕ اہلِ علمن منٛز کینٛہہ۔ کیازِ اہلِ علم چھِ تِمے یِم گوٲہی دِن کہِ رۄبس سوٲے چھُنہٕ کٕہٕنۍ تہِ معبوٗدِ برحق، رۄبس سوٲے چھُنہٕ کٕہٕنۍ تہِ عبادتُک مستحق۔ رۄب فرماوان سورہ یونسس اندر، "فلا تدعوا من دون الله"، مسا دِیِو رۄبس ورٲے کٲنٛسہِ ناد، مسا منٛگِو رۄبس ورٲے کٲنٛسہِ، مسا کٔرِو بندگی تہٕ عبادت رۄبس سوٲے کٲنٛسہِ۔ "فلا تدعوا من دون الله ما لا ينفعك"، یِم دِنو نہٕ نفع کِہیٖنۍ۔ اگر تُہۍ منٛگِو یِمن، اگر یِمن غیر اللہن رۄبس سوٲے تُہۍ منٛگہٕ منٛگ کٔرِو، "ما لا ينفعك"، یِم دِنو نہٕ نفع، "ولا يضرك"، یِم دِنو نہٕ نۄقصان کینٛہہ۔ گوٚو، تُہۍ دِیِو یِمن رۄبس ورٲے ناد، تُہۍ منٛگِو یِمن رۄبس ورٲے، مگر رۄب چھُو فرماوان، یِم نہ دِنو تۄہہِ نفع، نہ دِنو تۄہہِ یِم نۄقصان۔ مگر اگر تۄہہِ یہِ کوٚروٕ، اگر تۄہہِ رۄبس ورٲے یِمن ناد دیُتوٕ، یِمن منٛگہٕ منٛگ کٔروٕ، یِمن ہٕنٛز عبادت کٔروٕ، رۄب چھُو فرماوان، "فإن فعلت"، اگر تۄہہِ یہِ کوٚروٕ، "فإنك إذا من الظالمين"، تیٚلہِ بٔنِو تُہۍ ظٲلِم۔ اور ساروی کھۄتہٕ بوٚڑ ظٲلِم چھُ سُہ، یُس رۄبس ورٲے باقین چھُ منٛگان، یُس رۄبس سوٲے باقین ہٕنٛز عبادت چھُ کران، یُس بندگی تہٕ عبادتُک مستحق رۄبس سوٲے بیٚیہِ کانٛہہ چھُ سمجھان۔ فرماوان، یہِ ہسا چھُ ساروی کھۄتہٕ بوٚڑ ظٲلِم۔ امہِ کھۄتہٕ بوٚڑ ظٲلِم چھُنہٕ کانٛہہ۔ یُس ظٲلِم رۄبہٕ سُنٛد حق تُلہِ، یِہوٚے رۄبہٕ سُنٛد حق چھُ مخلوٗقس دِوان۔ تُہۍ وٕچھِو، نصاراو کریو عقیٖدٕ اکھ قٲیِم۔ نصاراو کوٚر عقیٖدٕ اکھ قٲیِم۔ تِمو ووٚن، "ثالث ثلاثہ"، ترٛیٚیو منٛز چھُ اکھ معبوٗد۔ تِمو تہِ ووٚن اکے چھُ، مگر ووٚنُکھ ترٛیٚیو منٛز چھُ اکھ۔ یا چھُ اکھ ترٛیٚیو منٛز، یا چھُ ترٛیٚیو منٛز اکھ، یتھ أسۍ ونان چھِ one among three, three among one، ترٛیٚیو منٛز اکھ، یا چھُ اکھ ترٛیٚیو منٛز۔ ییٚلہِ یہِ نصارو یہِ عقیٖدٕ کوٚر قٲیِم، ترٛیٚیو منٛز چھُ اکھ، امیُک مطلب گوٚو، یِمو سمجھ، یِم ترٛٮ۪نوَے ہسا چھِ اکے جنسٕکۍ، یِمن ہسا چھُ ترٛٮ۪نوٕنی اکے جینڈر۔ یِمو دیُت خالقس تہٕ مخلوٗقس ہِشر۔ یِمو دوٚپ، یِموٕے ترٛیٚیو منٛز چھُ اکھ۔ اور کینٛژو ووٚن، یہِ ہسا چھِ اکھ فیملی اکھ۔ مگر مےٚ ؤنۍتو، یُس انسان یہِ دعویٰ کرِ، یُس انسان ونہِ، دپہِ، "نور من نور اللہ"، نوٗرٕ منٛز درٛاو نوٗر، امیُک مطلب گوٚو رۄبہٕ منٛز درٛاو رۄب۔ أمۍ تہِ مٲنۍ زٕ، أمۍ مٲنۍ بیٚیِس طریٖقس منٛز زٕ۔ یِمو ہِشر دیُت، ییٚلہِ جہنمین جہنمس اندر ترٛاوَن، امہِ پتہٕ پرٛژھن یِمن جہنمین، "اے جہنمیو، تلا تُہۍ ؤنِو، تُہۍ کٔمۍ چیٖزن أنِو اتھ جہنمس اندر؟ تۄہہِ کیٛاہ دٔلیٖل گٔیوٕ؟ تۄہہِ کیٛاہ سبب بنیووٕ؟ تۄہہِ کیٛاہ کوٚروٕ دُنیاہس منٛز تیُتھ چیٖزا کہِ تُہۍ ٲیوٕ یتھ جہنمس اندر ہٮ۪نہٕ؟" رۄب فرماوان سورہ شعراہس اندر، یِم ہسا دِن جواب، "اذ نسویکم برب العالمین"۔ اسہِ اوس عالمین کِس رۄبس ہِشر دیُتمُت۔ اسہِ اوس خالق تہٕ مخلوق کُنُے زونمُت۔ اسہِ ٲس نہٕ خالقس تہٕ مخلوقس فرق کٔرمٕژ کِہیٖنۍ۔ أسۍ ٲسۍ خالقس تہِ منٛگان، أسۍ ٲسۍ مخلوقس تہِ منٛگان، أسۍ ٲسۍ رۄبس تہِ منٛگان، أسۍ ٲسۍ غیر اللہس تہِ منٛگان۔ اور یِہوٚے بنیو سبب، أسۍ ہسا ٲے یتھ جہنمس اندر۔ اور توے ییٚلہِ علماء عظامو شرکٕچ وضاحت کٔر، شرک کتھ چھِ ونان؟ ییٚلہِ تِمو شرکٕچ وضاحت کٔر اور شرکہٕ کِس وضاحتس اندر کوٚرُکھ بیان، فرمووُکھ، شرک ہسا گوٚو مساواتٌ غیر اللہ۔ مساواتٌ گوٚو ہِشر دیُن، غیر اللہ، غیر اللہس، باللہ، رۄبس سۭتۍ، من خصائص اللہ، یِم رۄب سٕنٛدۍ حق آسنو، یِم خالق سٕنٛدۍ حق آسن۔ بندگی تہٕ عبادت، یہِ چھُ خالق سُنٛد حق، یہِ چھُنہٕ مخلوق سُنٛد حق۔ اگر یِہوٚے حق ژےٚ رۄبس ورٲے بیٚیہِ کٲنٛسہِ دیُتُتھ، اور أتھۍ چھِ ونان شرک۔ رۄبس ورٲے ییٚمِس ژٕ منٛگکھ، رۄبس ورٲے ییٚمِس ژٕ بندگی کرکھ۔ غیر اللہس منٛز چھِ تِم سٲری یِوان، یِم رۄبس ورٲے چھِ، رۄبس ورٲے یِمن ژٕ منٛگکھ، رۄبس ورٲے یِمن ژٕ عبادت کرکھ، رۄبس سوائے یِمن ژٕ بندگی کرکھ۔ اور اتھ سٲرسٕے چھِ ونان شرک۔ ییٚلہِ اتھ شرکہٕ کِس ضلالتس منٛز انسان مبتلا چھُ گژھان، أمۍ سٕنٛدۍ حسنات چھِ مِٹان، أمۍ سُنٛد رٕژر چھُ مِٹان، أمۍ سُنٛد خٲر چھُ مِٹان، اور أمۍ سٕنٛز سارے عبادت تہٕ بندگی، تِم چھِ سارے رایگاں گژھان، تِم چھِ اکارت گژھان، تِم چھِ برباد گژھان، تِم چھِ ضایع گژھان، ییٚلہِ اکھ انسان رۄبس ورٲے بیٚیہِ سٕنٛز عبادت چھُ کران، ییٚلہِ رۄبس ورٲے بیٚیہِ کٲنٛسہِ چھُ منٛگان۔ کیازِ رۄبِ ذوالجلال چھُ امِچ وضاحت کران سورۃ الانعامس اندر۔ امہِ پتہٕ چھُ رۄبِ ذوالجلال 18 پیغمبرن ہُنٛد تذکر کران، 18 پیغمبرن ہُنٛد۔ اور تذکر یِوان کرنہٕ، 18 پیغمبرن ہُنٛد ناو یِوان ہٮ۪نہٕ، ذکر یِوان کرنہٕ۔ فرماوان رۄبِ ذوالجلال، "وَوَهَبْنَا لَهُ إِسْحَاقَ وَيَعْقُوبَ كُلًّا هَدَيْنَا وَنُوحًا هَدَيْنَا مِنْ قَبْلُ وَمِنْ ذُرِّيَّتِهِ دَاوُودَ وَسُلَيْمَانَ وَأَيُّوبَ وَيُوسُفَ وَمُوسَىٰ وَهَارُونَ وَكَذَٰلِكَ نَجْزِي الْمُحْسِنِينَ وَزَكَرِيَّا وَيَحْيَىٰ وَعِيسَىٰ وَإِلْيَاسَ كُلٌّ مِنَ الصَّالِحِينَ وَإِسْمَاعِيلَ وَالْيَسَعَ وَيُونُسَ وَلُوطًا كُلًّا فَضَّلْنَا عَلَى الْعَالَمِينَ وَمِنْ آبَائِهِمْ وَذُرِّيَّاتِهِمْ وَإِخْوَانِهِمْ وَاجْتَبَيْنَاهُمْ وَهَدَيْنَاهُمْ إِلَىٰ صِرَاطٍ مُسْتَقِيمٍ۔ یِمن 18 پیغمبرن ہُنٛد تذکر کران عرشِ مجیدُک رۄب۔ رۄبِ ذوالجلال کران یِمن 18 پیغمبرن ہُنٛد تذکر سورہ انعامس اندر۔ امہِ پتہٕ فرماوان، "وَلَوْ أَشْرَكُوا، وَلَوْ أَشْرَكُوا"۔ اگر یِم 18وے پیغمبر شرک کرن، اگر رۄبس سوائے یِم بیٚیہِ کٲنٛسہِ ہٕنٛز بندگی کرن، عبادت کرن، رۄبس ورٲے بیٚیہِ کٲنٛسہِ منٛگن، یِم رۄب سٕنٛدۍ حق، یِمے حق دِن مخلوقس۔ فرماوان، "وَلَوْ أَشْرَكُوا"، اگر یِم میٲنۍ 18وے پیغمبر شرک کرن، رۄب فرماوان، "لَحَبِطَ عَنْهُمْ مَا كَانُوا يَعْمَلُونَ"۔ فرمان، بہٕ ہسا کر یِہُنٛد سورُے اکارت، بہٕ ہسا کر یِہُنٛد سورُے ضایع، بہٕ ہسا کر یِہُنٛد سورُے برباد۔ یعنی یتھ ونان چھِ ہباء منثورا، وٕڑوٕنۍ گرد یی۔ ییٚلہِ کُنہِ جایہِ گرد چھِ وسان اور امہِ پتن چھِ سۄ گژھان ہواہس منٛز، پتہٕ چھےٚ نظرِ یِوان۔ دپان، یِہنٛدٮ۪ن عملن ہسا گژھِ ہباء منثورا، سوٗر بنہِ، وٕڑوٕنۍ گرد ہسا بنہِ یِہنٛدٮ۪ن عملن۔ مگر انبیاء علیہ الصلوۃ والسلام کتہِ کرہن شرک؟ تِم کمہِ خٲطرٕ ٲسۍ رۄبن مبعوث کٔرمٕتۍ؟ تِم کمہِ خٲطرٕ ٲسۍ رۄبِ ذوالجلالن مبعوث کٔرمٕتۍ، سوٗزمٕتۍ؟ تِم ٲسۍ توحیدُک پیغام دِوان، تِم ٲسۍ توحیدٕچ دعوت دِوان۔ رۄب چھُ فرماوان، یِم سوٗزۍ مےٚ توحید کہِ دعوتہٕ خٲطرٕ، شرکس رد کرنہٕ خٲطرٕ۔ یتھ منٛز رۄبِ ذوالجلال کرن بیان، فرمان، "وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا"۔ فرماوان، پرٛٮ۪تھ کُنہِ اُمتس کُن سوٗز رسول۔ کمہِ خٲطرٕ؟ "أَنِ اعْبُدُوا اللَّهَ"، کہِ تِم کرن رۄبِ ذوالجلال سٕنٛز عبادت، "وَاجْتَنِبُوا الطَّاغُوتَ"، طاغوتس نِش بچن۔ ییٚلہِ علماء عظامن تہٕ مفسرین قرآنن ییٚلہِ أسۍ پرٛژھان چھِ طاغوت کیٛاہ چھُ، اگرچہِ یِمو مختلف معنی چھِ دِتمٕتۍ، مگر یُس جامع معنی چھُ، سُہ چھُ یہِ طاغوتُک، "كُلُّ مَا عُبِدَ مِن دُونِ اللَّهِ، كُلُّ مَا عُبِدَ مِن دُونِ اللَّهِ"، ییٚمِس تہِ رۄبس سوائے عبادت یی کرنہٕ، سُہ چھُ طاغوت۔ مگر وۄنۍ چھُ سوال پٲدٕ سپدان، یُس نبیَن ہٕنٛز عبادت کرِ، یُس صالحیٖنن ہٕنٛز عبادت کرِ، یُس ملائکن ہٕنٛز عبادت کرِ، کیٛاہ تُہُنٛد مطلب چھا سُہ چھُ طاغوتس عبادت کران؟ مگر بُنیٲدی چھُنہ سُہ یِمنٕے کران عبادت، بُنیٲدی چھُنہ کران یِمن۔ ظٲہِر چھُ تی، ظٲہِر چھُ نبیَن کران عبادت، ظٲہِرن چھُ یہِ عبادت کران ؤلِیَن، ظٲہِرن چھُ عبادت کران صالحیٖنن۔ بندگی تہٕ عبادت منٛگہٕ منٛگہٕ چھُ یِمنٕے کران، ظٲہِرن چھُ یِمن منٛگان، مگر حقیٖقت چھِ، یِمو اوس نہٕ أمِس یہِ کرنہٕ خٲطرٕ ووٚنمُت۔ یِمو اوسُس ووٚنمُت، رۄبس کٔرۍزِ عبادت، بندگی تہٕ عبادت، تمام نبیو چھُ پننٮ۪ن تمام اُمتین یِہوٚے ووٚنمُت، رۄبہٕ سٕنٛز کٔرۍزیو عبادت، بندگی تہٕ عبادت کٔرۍزیو صرف رۄبہٕ سٕنٛز۔ تِمو ٲس نہٕ غیر اللہ سٕنٛز عبادت کرنہٕ ووٚنمُت، نہ اوسُکھ کٲنٛسہِ ووٚنمُت سٲنۍ کٔرۍزیو عبادت۔ مگر تیٚلہِ کُس چھُ یِمن ونان؟ اگر یِم صالحیٖنن کرن عبادت، اگر یِم ؤلین کرن عبادت، اگر یِم نبی اکرم صلی اللہ علیہ وسلم سٕنٛز عبادت کرن، اگر یِم فرشتن ہٕنٛز عبادت کرکھ، بظٲہِر چھِ یِم یِمن کران عبادت، مگر حقیٖقتن چھِ یِم عبادت کران کٔمۍ سٕنٛز؟ شیطان سٕنٛز، یُس شیطان یِمن حُکم چھُ دِوان، یِمن کٔرِو عبادت۔ راجعون الی الشیطان۔ یۄس یہِ عبادت چھِ، یۄس یہِ بندگی چھِ، یۄس ژٕ رۄبس سوٲے بیٚیہِ کٲنٛسہِ کران چھُ، بظٲہِر چھُکھ ژٕ کٲنٛسہِ ولی سٕنٛدِ قبرِ پٮ۪ٹھ کران، بظٲہِر چھُکھ ژٕ کُنہِ زیارتس پٮ۪ٹھ کران، بظٲہِر چھُکھ ژٕ کُنہِ تہِ جایہِ یعنی نبیَس منٛگان، بظٲہِر چھُکھ ژٕ ملٲیکن منٛگان، مگر حقیٖقت چھُکھ نہٕ ژٕ تِمن منٛگان۔ حقیٖقت چھُے ژےٚ شیطان دپان ژٕ منٛگ یِمن۔ گوٚو یہِ عبادت کٔمِس چھُکھ ژٕ کران؟ اور یُس انسان یہِ دپہِ، میٲنۍ کٔرِو عبادت، مےٚ منٛگِو، میٲنۍ کٔرِو بندگی، سُہ گژھِ زانُن، سُہ تہِ چھُ طاغوتس منٛز شٲمِل۔ سُہ تہِ چھُ طاغوت۔ کل ما عبد من دون اللہ۔ یہِ تہِ کہِ ییٚمِس تہِ عبادت یی کرنہٕ، ییٚمِس تہِ تُہۍ منٛگہٕ منٛگ کٔرِو، ییٚمِس تہِ تُہۍ عبادت کٔرِو رۄبس سوائے، اور سُہ چھُ طاغوت، اور طاغوت چھُ بُنیٲدی شیطان سُنٛد اکھ ناو۔ طاغوت چھُ بُنیٲدی شیطان سُنٛد ناو، اور یہِ چھُ بُنیٲدی شیطان دِوان حُکم کہِ تُہۍ کٔرِو فلٲنۍ سٕنٛز عبادت، اور شیطان چھُ ساروی کھۄتہٕ زیادٕ خوشی محسوٗس کران ییٚلہِ أکِس انسانس سُہ شرکس منٛز مبتلا چھُ کران۔ امہِ شرکٕچ ذلالت نِش گژھِ انسان بچُن۔ یہِ سانہِ زندگی ہُنٛد مقصد کوٚر رۄبن بیان، وما خلقت الجن والانس الا لیعبدون۔ مےٚ نسا کٔرۍ نہٕ جِن تہٕ انسان پٲدٕ، مگر کٔرِم صرف پننہِ یوت عبادتہٕ خٲطرٕ کٔرِم پٲدٕ، پننہِ عبادتہٕ خٲطرٕ کٔرِم پٲدٕ۔ سورہ بینہ اندر چھِ أسۍ پران، سورہ بینہ اندر رب ذوالجلال کرن بیان، فرمان، وما امروا الا لیعبدوا اللہ مخلصین لہ الدین۔ مےٚ نسا دیُتوٕ نہٕ تۄہہِ حُکم الا مخلص بٔنِتھ، خٲلص بٔنِتھ کٔرۍزیو صرف رب ذوالجلال سٕنٛز بندگی، صرف کٔرۍزیو عبادت خٲلص تہٕ مخلص بٔنِتھ صرف رب ذوالجلال سٕنٛز۔ اور ییٚلہِ أسۍ پرٛژھو، خٲلص دۄد کتھ دۄدس ونو؟ یتھ دۄدس نہٕ ملاوٹ آسہِ کِہیٖنۍ۔ خٲلص عبادت کتھ عبادتس ونو؟ یتھ عبادتس منٛز شرک آسہِ نہٕ رلہٕ کِہیٖنۍ، یتھ منٛز شرکود آسہِ نہٕ۔ اور ییٚمہِ ساتن رب ذوالجلالن حُکم دیُت، فرمووُکھ، وَأَنَّ الْمَسَاجِدَ لِلَّهِ، وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ وَأَنَّ الْمَسَاجِدَ لِلَّهِ، مساجد چھِ صرف رب ذوالجلال سٕنٛدِ خٲطرٕ، مساجد چھِ خٲلص رب ذوالجلال سٕنٛدِ خٲطرٕ۔ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا، رۄبس سۭتۍ مہ دِیِو کٲنٛسہِ أکِس ناد۔ اکھ گوٚو کانٛہہ انسان دپہِ ہا، بہٕ چھُس رۄبس تہِ منٛگان، رۄبس سۭتۍ منٛگہٕ باقین، مگر رۄب چھُے فرماوان، رۄبس سۭتۍ چھُے نہٕ کٲنٛسہِ منٛگُن۔ یُس یہِ احدا چھُ، یہِ چھُ نکرہ۔ نکرہ مطلب گوٚو، یہِ چھُ عموٗمس پٮ۪ٹھ دلالت کران، یُس تہِ کانٛہہ چھُ۔ رۄبس سوائے یُس تہِ کانٛہہ چھُ، رۄب چھُے فرماوان، فلا تدعوا مع اللہ احدا، رۄبس سۭتۍ مہ دِ تہِ کٲنٛسہِ ناد۔ ییٚلہِ ژٕ رۄبس سۭتۍ باقین ناد دِکھ، اور تمے ساتہٕ گژھن تٔمۍ سٕنٛز سارے عملہٕ اکارت تہٕ برباد تہٕ ضایع۔ اور اگر یہِ أتھۍ حالتس منٛز دُنیا منٛز درٛاو، اگر أتھۍ حالتس منٛز أمۍ سُنٛد موت آو، شرکہٕ کِس حالتس منٛز آو انسان سُنٛد موت، رب ذوالجلالن چھُ واضح کوٚرمُت، ان اللہ لا یغفر ان یشرک بہ، رب کرِ نہٕ مغفرت۔ تٔمِس انسانس خٲطرٕ چھِ مغفرت حرام آمٕژ قرار دِنہٕ، اور سُہ یِیہِ محروم کرنہٕ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ سفٲرشہِ نِش تہِ۔ کُس انسان؟ ییٚمۍ شرک آسہِ کوٚرمُت۔ کیازِ رب فرماوان، ان اللہ لا یغفر ان یشرک بہ ویغفر ما دون ذلک لمن یشاء۔ شرک ورٲے یِم گۄناہ آسن، یِم غلطی آسن، اگر رب یژھِ، رب ذوالجلال کرٮ۪س معاف۔ رب اگر یژھِ، رب جہنمس تراونہٕ ورٲے کرٮ۪س معاف، جنتس ترایس، یا کینژس ٹایمس روزِ جہنمس اندر اور تَمہِ پتہٕ یِیہِ جہنم منٛز کڑنہٕ، تَمہِ پتہٕ یِیہِ جنتس ترٛاونہٕ۔ کیازِ اہل سنت والجماعتن ہُنٛد چھُ عقیدٕ، شرکہٕ ورٲے یُس تہِ کانٛہہ گۄناہ چھُ، یُس تہِ کانٛہہ گۄناہ چھُ شرکہٕ ورٲے، اور شرکہٕ پتہٕ یُس ساروی کھۄتہٕ بوٚڑ گۄناہ چھُ نا، قتل۔ قتل چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ شرکہٕ پتہٕ۔ اتھ متعلق چھُ قرآنس منٛز بیان آمُت کرنہٕ، وَمَن يَقْتُلْ مُؤْمِنًا مُتَعَمِّدًا فَجَزَاؤُهُ جَهَنَّمُ خَالِدًا فِيهَا وَغَضِبَ اللَّهُ عَلَيْهِ وَلَعَنَهُ وَأَعَدَّ لَهُ عَذَابًا أَلِيمًا۔ اتھ منٛز چھُ أکسٕے آیتس منٛز، ییٚمۍ زٲنِتھ مٲنِتھ کانٛہہ مومِن قتل کوٚر، وَمَن يَقْتُلْ مُؤْمِنًا مُتَعَمِّدًا، زٲنِتھ مٲنِتھ کوٚرُن کانٛہہ مومِن قتل، فَجَزَاؤُهُ جَهَنَّمُ، تٔمۍ سُنٛد جزا چھُ جہنم، خَالِدًا فِيهَا۔ اتھ منٛز ہسا یُس یہِ خالدًا فِيهَا، ہمیشہِ ہمیشہِ چھُ روزُن، امیُک مطلب گوٚو یُس کٲنٛسہِ مومنس زٲنِتھ مٲنِتھ، ڈیلیبریٹلی، جان بوٗجھ کر قتل کرِ، أمِس چھُ أکِس طویل مدتس تامتھ جہنمس منٛز روزُن۔ طویل مدتس تامتھ کٔمِس؟ یُس کٲنٛسہِ ہُنٛد قٲتل بنہِ۔ طویل مدتس تامتھ چھُ أمِس جہنمس منٛز روزُن۔ اور امہِ پتہٕ یِیہِ، یعنی أمِس چھُ جہنمس منٛز وسُن، امہِ پتہٕ روزِ طویل مدتس تامتھ جہنمس منٛز، تمہِ پتہٕ یِیہِ یہِ تہِ جہنم منٛزٕ کڑنہٕ۔ مگر شرک یُس کرن وول آسہِ، ییٚمۍ شرک آسہِ کوٚرمُت، یُس شرکس پٮ۪ٹھ فوت سپُد، اکھ گوٚو توبہٕ کوٚرُن، اکھ گوٚو توبہٕ کوٚرُن، تٔمِس کرِ رۄب معاف یتھ دُنیاہس منٛز۔ بیٛاکھ گوٚو شرکس منٛز سپُد یہِ فوت اور أمِس یی نہٕ معاف کرنہٕ۔ إِنَّ اللَّهَ لَا يَغْفِرُ أَن يُشْرَكَ بِهِ۔ رۄب کرِ نہٕ تٔمِس مغفرت ییٚمۍ شرک آسہِ کوٚرمُت۔ کیازِ شرکس، ییٚمۍ شرک آسہِ کوٚرمُت، رۄب چھُ فرمان، قد حرم الله عليه الجنة، تٔمِس خٲطرٕ چھُ جنت آمُت حرام قرار دِنہٕ۔ اور سُہ یِیہِ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ سفٲرشہِ نِش محروم کرنہٕ۔ نبی کریم صلی اللہ علیہ وسلم کرن قیامت کہِ دۄہ سفٲرش۔ اور ییٚلہِ تِم سفٲرش کرن، تتھ منٛز آسن زٕ چیٖز۔ اکھ گوٚو رۄب سُنٛد اجازت، اذن اللہ، رۄب دی اجازت، کٔرِو سا ییٚمِس سفٲرش۔ اور دوٚیِم، یُس مستحق آسہِ سفٲرشہِ ہُنٛد۔ یہِ چھُنہٕ دُنیاہَس منٛز ژٕ کَرٮ۪کھ کٲنٛسہِ سفٲرش تہٕ سُہ آسہِ نہٕ مستحق، مگر ٲخرتس منٛز آسہِ عدل تہٕ انصاف۔ تتہِ آسہِ عدل تہٕ انصاف۔ تتہِ گژھِ تٔمۍ سٕے سفٲرش یُس سفٲرشہِ ہُنٛد مستحق آسہِ۔ رۄب چھُ فرماوان، وقال صوابا۔ سُہ آسہِ مستحق اور تٔمِس آسہِ حق سفٲرش، سُہ آسہِ نہٕ ناانصٲفی پٮ۪ٹھ مبنی۔ اور تتہِ یی سفٲرش کرنہٕ موحدس، کیازِ مغفرت چھِ آمٕژ حرام قرار دِنہٕ کٔمِس؟ شرک وٲلِس۔ تتہِ گژھِ سفٲرش، یہِ گژھِ آسُن موحد، اور موحدس کرِ نبی کریم صلی اللہ علیہ وسلم سفٲرش، اور بیٚیہِ آسہِ رۄب سُنٛد اجازت۔ رۄب چھُ فرمان، من ذا الذي يشفع عنده إلا بإذنه۔ کُس کرِ سفٲرش، کٔمِس چھُ طاقت؟ إلا بإذنه، مگر ییٚمِس رۄبِ ذوالجلال اجازت دِیہِ، تٔمۍ سٕے یِیہِ سفٲرش کرنہٕ اور سُہ گژھِ پتہٕ سفٲرشہِ ہٕنٛدِ ذٔریعہٕ۔ توے چھُ اہل سنہ والجماعتن ہُنٛد چھُ عقیدٕ۔ عقیدٕ چھُ یہِ، ییٚمِس شرکہٕ ورٲے گۄناہ آسن، اگر قتل تہِ آسہِ، حالانکہ قٲتلس متعلق أمِس چھِ پانٛژھ وعید۔ اکھ گوٚو رۄب چھُ أمِس پٮ۪ٹھ غضبناک گژھان، بیٚیہِ روزِ طویل مدتس تامتھ جہنمس منٛز، اور بیٚیہِ چھُ أمِس پٮ۪ٹھ رۄبہٕ سٕنٛز لعنتھن۔ قٲتلس پٮ۪ٹھ چھُ رۄبہٕ سٕنٛز لعنت، اور بیٚیہِ فرمووُکھ أمِس ہسا چھُ عذاب عظیم، أمِس ہسا چھُ دردناک عذاب رۄبہٕ سٕنٛدِ طرفہٕ، یُس ہسا کٲنٛسہِ ہُنٛد قتل کرِ۔ مگر یہِ قتل کرنہٕ کھۄتہٕ، بدکٲری کھۄتہٕ، بے حیٲیی کھۄتہٕ، سُہ چھُ شرک۔ شرک چھُ بے حیٲیی کھۄتہٕ بدتر۔ شرک، بدعت تہٕ خرافات۔ اگر کانٛہہ انسان کُنہِ ساتن بے حیٲیی کرن، أمِس چھِ پتہ یہِ چھِ بے حیٲیی، أمِس چھِ پتہ یہِ چھُ گۄناہ، یہِ کرِ توبہٕ۔ مگر بدعت چھُ سُہ نوسُر، شرکیات چھِ تِم نوسُر، یہِ چھُ شرک کران، یہِ چھُ بدعت کران۔ أمِس چھُ آسان پَے بہٕ چھُس توحیٖدس پٮ۪ٹھ، أمِس چھِ آسان پَے بہٕ چھُس سُنتن پٮ۪ٹھ، أمِس چھِ آسان پَے بہٕ چھُس سُنتن پٮ۪ٹھ عمل کران، یہِ چھُنہٕ توبَے کران اَمہِ نِش۔ نتیٖجہٕ چھُ نیران، یہِ چھُ أتھۍ پٮ۪ٹھ ییٚمہِ دُنیا نیران۔ ییٚمہِ سۭتۍ أمۍ سٕنٛز عملہٕ پتہٕ برباد چھِ گژھان۔ بہٕ اوسُس بیان کران سانہِ زندگی ہُنٛد مقصد، یُس سورہ جن کِس اتھ آیہِ کریٖمس اندر بیان چھُ کرنہٕ آمُت، اور بیٚیہِ چھُ آمُت بیان کرنہٕ سورہ ملک کِس آیہِ کریٖمس اندر، الذی خلق الموت، ییٚمۍ رۄبِ ذوالجلالن موت کوٚر پٲدٕ، موت کوٚر رۄبن پٲدٕ۔ ییٚلہِ علماء عظامو تہٕ مفسرین قرآنو یہِ وُچھ کہِ رۄب چھُ فرماوان، مےٚ ہسا کوٚرُم موت پٲدٕ، امیُک مطلب گوٚو، موت تہِ ہسا چھُ رۄب سٕنٛدیو مخلوٗقو اندر اکھ مخلوٗق اکھ۔ یُس یہِ موت چھُ، یہِ تہِ چھُ رۄب سٕنٛدیو مخلوٗقو اندر اکھ مخلوٗق اکھ۔ اور قیامت کہِ دۄہ یِیہِ موت اننہٕ، امہِ پتہٕ یِیہِ یتھ موتس کھش کرنہٕ۔ قیامت کہِ دۄہ یِیہِ موت اننہٕ، امہِ پتہٕ یِیہِ یتھ موتس کھش کرنہٕ۔ جنتی روزن جنتس منٛز، جہنمی روزن جہنمس اندر۔ یہِ چھُ الگ سوال کہِ جہنمی یِن جہنم منٛز کڑنہٕ، تِم یِن پتہٕ جنتس تراونہٕ، یِم موحد آسن، مگر موت یی نہٕ۔ واریاہ لُکھ کرن طمع، کاش اسہِ وۄنۍ موتھٕے یُن، مگر موتُک چیپٹر آسہِ کلوز آمُت کرنہٕ، موت آسہِ نہٕ تتہِ۔ اور امہِ پتہٕ یِم جہنمی جہنمس اندر کرن سوال رۄبِ ذوالجلالس، رۄبِ ذوالجلال، ربنا اخرجنا صالحا غیر الذی کنا نعمل، رۄبا کڑکھ نا ییٚمہِ جہنم منٛز اسہِ نٮ۪بر۔ مطالبہٕ کرن جہنمی جہنمس اندر، رۄبا کڑکھ نا ییٚمہِ جہنم منٛز نٮ۪بر، من النار، ییٚمہِ نارٕ منٛز کڑکھ نا نٮ۪بر۔ مراد چھُ تی، ربنا اخرجنا صالحا، رۄبا وۄنۍ کرہو نہٕ أسۍ رٕژٕ کامہِ، وۄنۍ کرہو رٕژ کٲم، خٲر چہِ کامہِ کرہو۔ غیر الذی کنا نعمل، رۄبا وۄنۍ کرہو نہٕ تی یہِ أسۍ کران ٲسۍ۔ یِمن یی پنُن سورُے سیٖن برونٛٹھ کنہِ، أسۍ کیٛاہ ٲسۍ کران، اسہِ کیٛاہ اوس دُنیاہُک مقصد تھوٚومُت، سانہِ زندگی ہُنٛد مقصد کیٛاہ اوس۔ سورُے سیٖن یِیَس برونٛٹھ کنہِ، کِتھ پٲٹھۍ اوسُس بیٚیِس دھوکہٕ دِوان، کِتھ پٲٹھۍ اوسُس بیٚیہِ سُنٛد مال ناجٲیز وتو ہڑپ کران، رِشوت کہِ ذٔریعہٕ ناجٲیز وتو، کِتھ پٲٹھۍ اوسُس بیٚیِس دھوکہٕ دِوان، کِتھ پٲٹھۍ اوسُس بیٚیہِ سُنٛد مال ہڑپ کران، کِتھ پٲٹھۍ اوسُس اپُز قسم ہٲیِتھ پنُن مال کٕنان۔ یہِ سورُے سیٖن یی أمِس برونٛٹھ کنہِ، کِتھ پٲٹھۍ اوسُس نوجوانن ہٕنٛز زندگی ضایع کران۔ یُس ساروی کھۄتہٕ بوٚڑ چیلنج چھُ اَسہِ وٕنکٮ۪ن، ڈرگ ایڈکشن۔ کِتھ پٲٹھۍ اوسُس سُہ میڈیکل وول، یُس میڈیکل دوہٕکِس ناوس پٮ۪ٹھ بہٕ چھُس لُکن علاج کران، مگر اتھ سۭتۍ سۭتۍ پتہٕ تِم دوا، تِم نشیلی دوا، امہِ پتہٕ چھَنہٕ سُہ پتہ تِمن جوانن منٛز یہِ صرف کران، یِم جوان تباہ تہٕ برباد چھِ گژھان۔ واللہ، یُس کٔشیٖرِ اندر وٕنکٮ۪ن ساروی کھۄتہٕ بوٚڑ چیلنج چھُ، سُہ چھُنہٕ چرس کینٛہہ۔ حالانکہ چرس تہِ چھُ واریاہ بوٚڑ گۄناہ، مگر چرسہٕ سۭتۍ گٔے نہٕ تیٖژاہ تبٲہی۔ کیازِ ییٚلہِ کانٛہہ چرس اوس چٮ۪وان، أمِس اوس مُشُک یِوان، مٲلِس ماجہِ ٲس لگان پتہ۔ أمِس اوس مُشُک یِوان، مٲلِس ماجہِ ٲس جلدی لگان پتہ، یہِ اوس کران روک تھام۔ مگر یِم وٕنکیٚنس یِم انجیکشن آے، یِم نشیلی انجیکشن، اتھ چھُنہٕ بدبوٗ تہِ کِہیٖنۍ، اتھ چھُنہٕ مُشُک تہِ کِہیٖنۍ۔ بچہٕ چھُ انجیکشن کران اور مٲلِس چھنہٕ بالکل پتہٕے لگان مُشُک ما چھُ۔ مگر کِتھ پٲٹھۍ چھُ یہِ تباہ تہٕ برباد گژھان امہِ سۭتۍ؟ اور امہِ سۭتۍ کِتھ پٲٹھۍ گٔے پنٕنۍ گرٕ وٲران؟ کِتھ پٲٹھۍ تُل أمۍ بچن پننہِ ماجہِ پٮ۪ٹھ پتہٕ اتھٕ، پننِس مٲلِس پٮ۪ٹھ اتھٕ؟ کِتھ پٲٹھۍ گٔے خانن ہٕنٛدۍ خانہٕ تباہ تہٕ برباد؟ کیازِ أمِس چھُ یہِ تیوٗت پتہٕ خطرناک نشہٕ بنان، اگر نہٕ أمِس یہِ انجیکشن میلہِ کِہیٖنۍ، اگر نہٕ أمِس یہِ انجیکشن میلہِ کِہیٖنۍ، یہِ کرِ قتل کرنہٕ خٲطرٕ تہِ گژھِ تیار۔ بہٕ چھُس تِمن انسانن ونان یِم اتھ سۭتۍ ملوث چھِ، اللہ تعالیٰ کٔرِنۍ یتھ جماعتس امہِ نِش حفاظت۔ سُہ چھُ قٲتل، سُہ چھُ قٲتل، سُہ چھُ قٲتل، یُس امہِ قٕسمٕکۍ نشیلی چیٖز کیٛاہ جواب دی؟ تمہِ پتہٕ ونہِ غیر الذی کنا نعمل، رۄبا بہٕ کرٕ ہا نہٕ وۄنۍ یہِ کینٛہہ، رۄبا وۄنۍ کتہِ کرٕ ہا بہٕ یہِ؟ سورُے سیٖن یِیَس برونٛٹھ کنہِ۔ مگر رۄبِ ذوالجلال دِیہِ أمِس جواب، اولم نعمرکم ما یتذکر فیہ، کیٛاہ اَسہِ ٲس نا تۄہہِ تیٖژاہ عمر دِژمٕژ، تیٖژاہ فرصت دِژمٕژ، تیٖژاہ مہلت دِژمٕژ، یتھ منٛز ژٕ نصیحت ہیٚکہِ ہَکھ حٲصِل کٔرِتھ، یتھ منٛز ژٕ سمجھہَکھ، یتھ منٛز ژےٚ کتھ ترِ ہے فکرِ؟ یہِ میون جوان بوے، یہِ میون کٔشیٖرِ ہُنٛد بوے، از اگر یتھ گرس پٮ۪ٹھ ژھٹھ وٲژ، پگاہ ما واتہِ میٲنِس گرس؟ اگر بہٕ بیٚیہِ سٕنٛدِس شیٖشہٕ محلس کٔنۍ لگاو، پگاہ ما یی یِہوٚے شخص، یہِ لگایہِ میٲنِس شیٖشہٕ محلس کٔنۍ؟ مےٚ تے گرِ شیٖشہٕ محل، بہٕ تے چھُس ییٚمے سماجُک، بہٕ تہِ چھُس ییٚمے سوسایٹی ہُنٛد بچہِ۔ مےٚ تہِ چھِ اولاد، مےٚ تہِ چھِ بچی، مےٚ تہِ چھِ اولاد، بہٕ تہِ ما گژھٕ پگاہ، سون گرٕ تہِ ما گژھِ مُبتلا، مےٚ لگہِ نہٕ پتہٕے۔ یِمو زندگی ہُنٛد مقصد بنوو نا مال، صرف مال، وۄتھوُن تہِ مال، بیٚہوُن تہِ مال، صرف مالس پتہٕ پتہٕ لٔگۍ مٕتۍ۔ وٕچھِو رۄب کیٛاہ چھُ تِمن لُکن فرماوان، یِم صرف مال، اگر ایٖمانس پیٚیہِ نا سودا کرُن، پنُن ایٖمان کٕنن، ایٖمان کٕنن، مگر مالس گوٚژھُکھ نہٕ نۄقصان گژھُن، جایدادس گوٚژھ نہٕ نۄقصان گژھُن، بزنسس گوٚژھ نہٕ نۄقصان گژھُن، مالس منٛز گٔژھ نہٕ کمی گژھٕنۍ، پراپرٹی منٛز گٔژھ نہٕ کمی گژھٕنۍ، مالس گوٚژھُم نہٕ نۄقصان گژھُن، ایٖمانس گژھِ تنم نۄقصان۔ وٕچھِو رۄب کیٛاہ چھُ فرماوان، فرمان، من کان یرید الحیاة الدنیا، دپان یُس تۄہہِ منٛز دُنیا چھُو یژھان، چھُ سیوٚد ڈائریکٹ رۄب اسہِ خطاب کران، اسہِ سارنٕے، مےٚ تہِ تہٕ تۄہہِ کران رۄب خطاب۔ من کان یرید الحیاة الدنیا، تۄہہِ منٛز کُس چھُو یژھان دُنیٲیی زندگی، دُنیا چھُ ضوٚرتھ، وزینتہا، دُنیہٕچ چمک تہٕ دمک چھُ یژھان، دُنیا چھُ یژھان چمکاوُن، دُنیا چھُ یژھان سجاوُن، وۄتھوُن تہِ دُنیا، بیٚہوُن تہِ دُنیا، کتھ کرِ تہٕ صرف دُنیاہس متعلق، ٲخرت چھُس نہٕ بکار، ٲخرت چھُنہٕ ژھانڈان، ٲخرت چھُس نہٕ مقصد کِہیٖنۍ۔ فرماوان رب ذوالجلال، من کان یرید الحیاة الدنیا وزینتہا نوف الیہم اعمالہم فیہا۔ فرماوان أسۍ تہِ پھِرو أمۍ سٕنٛدۍ عملہٕ اَمے خٲطرٕ۔ أمِس چھُنہ وۄنۍ دُنیاہٕے بکار، ٲخرت کتہِ چھُس بکار؟ ٲخرتُک چھُ سودا کرنہٕ خٲطرٕ تیار گوٚمُت، ایٖمانُک چھُ سودا کرنہٕ خٲطرٕ تیار گوٚمُت، مگر دُنیاہُک نۄقصان چھُس نہٕ برداشت گژھان۔ فرماوان رۄب تہِ چھُ أمِس پتہٕ اُکنُے لاگان، رۄب تہِ لاگٮ۪س اُکنُے، أتھۍ دُنیاہس پتہٕ پتہٕ تھایس۔ اگر یہِ یژھِ نا، دپہِ مےٚ گوٚژھ یوٗتاہ میلُن، امہِ کھۄتہٕ ڈبل چھُس میلان۔ أمِس چھُ میلان، کیازِ رۄبن چھُ یہِ أتھۍ دُنیاہس وۄنۍ پتہٕ پتہٕ لوگمُت۔ أمِس ما چھُ ٲخرتُک تصور؟ أمِس چھُ ٲخرت مٔشِتھ گوٚمُت۔ أمِس چھِ ٲخرتٕچ زندگی مٔشِتھ گٔمٕژ۔ أمِس چھُ دُنیہٕچ چمک دمک ضروٗرت۔ رۄب فرماوان، أسۍ تہِ پھِرہون أتھۍ دُنیاہس کُنتھ۔ وهم فیہا لا یبخسون۔ اتھ منٛز دِمہوس نہٕ گاٹہٕ کینٛہہ، خسارٕ دِمہوس نہٕ، نۄقصان دِمہوس نہٕ۔ کٔرِن دُنیاہس منٛز عٲش، کیٛاہ چھُس کرُن؟ مگر یہِ دُنیا چھُنہٕ پوشوُن کینٛہہ۔ یہِ دُنیا چھِ لِمٹِڈ زندگی۔ اصل زندگی چھِ ٲخرتٕچ زندگی۔ اصل زندگی چھِ یۄس زندگی مرنہٕ پتہٕ شروع گژھِ۔ تمہِ زندگی خٲطرٕ چھِ تیٲری کرٕنۍ۔ اگر ژےٚ دُنیاہٕے چھُے بکار، رۄب چھُے فرماوان، اتھ دُنیٲیی زندگی منٛز دِمے نہٕ ژےٚ بہٕ گاٹہٕ تہٕ نۄقصان۔ ژٕ یژھان چھُکھ، ژٕ چھُکھ دُنیا یژھان چمکاوُن، چمکاو دُنیا، کوٗتاہ چھُے چمکاوُن، کۭتِس کالس چمکایکھ، کۭژاہ زندگی کرکھ بسر۔ واللہ کۭژاہ نِوزٕ چھِ أسۍ بوزان، دپان جوان کالہٕ شۄنٛگ، صُبحن نے ووٚتھُے، کالہٕ شۄنٛگ جوان۔ ہے، یہِ صحت مند، یہِ کتھ اوس کران، یہِ کلام اوس کران، قسم چھِ ہاوان، دپان ہے مے سۭتۍ پٔرٕن نٮ۪ماز، یہِ درٛاو وٕنکیٚنس دُنیا منٛز۔ کۭتیاہ تِم بُزرگ، یِم بُزرگ پننٮ۪ن بچن ٲسۍ رچھان، دپان ٲسۍ یِم بچہِ بنن مےٚ وۄنۍ بُجرُک سہارٕ بنن، مگر سُہ بُزرگ وُنہِ زِندے، تِم بچہِ کران قبر۔ یہِ وٕچھِو نا تۄہہِ، کۭتیاہ معاملات وٕچھِو تۄہہِ، کۭتیاہ چیٖز وٕچھِو۔ مگر یۄس یہِ زندگی چھُنہٕ موروثی سسٹم، یہِ چھُنہٕ وراثتی سسٹم۔ یہِ چھُ ییٚمہِ ساتن رۄبن ییٚمِس ووتمُت آسہِ، تمہِ ساتن یی تٔمِس موت۔ ییٚمہِ ساتن، قبل اس کے کہ أسۍ کرو امہِ خٲطرٕ تیٲری۔ یُس یہِ ہارٹٕچ دُبراے چھُکھ نا ژٕ بوزان، یُس یہِ ہارٹ چھُ دڑکان، اتھ چھُ پنُن اکھ وقت مقرر آمُت کرنہٕ۔ اکھ وقت واتہِ، ہارٹٕچ دڑکن گژھِ بِہِتھ۔ قبل اس کے أسۍ گژھو امہِ خٲطرٕ تیٲری کرٕنۍ، أسۍ گژھو پنُن پان تیار کرٕنۍ ٲخرت خٲطرٕ۔ فرماوان، من کان یرید الحیاة الدنیا وزینتہا نوف الیہم اعمالہم فیہا وہم فیہا لا یبخسون اولئک الذین لیس لہم فی الآخرۃ الا النار۔ فرمان، ٲخرتس منٛز ییٖوٕ نہٕ أمِس نارٕ ورٲے کِہیٖنۍ تہِ دِنہٕ۔ نارٕ ورٲے آسِوٕ نہٕ أمِس کِہیٖنۍ۔ دُنیا چھُنہ چمکاوان، چمکٲیِن دُنیا کوٗتاہ چھُس چمکاوُن۔ کٔرِن ایٖمانُک سودا، کٕنِن پنُن ایٖمان، کٕنِن ایٖمان پنُن، کیٛاہ چھُس کرُن؟ مگر اولئک الذین لیس لہم فی الآخرۃ الا النار، ٲخرتس منٛز آسہِ نہٕ یِمن نارٕ ورٲے کِہیٖنۍ۔ بہٕ چھُس نہٕ مُخٲلِف، رۄب گژھِ یٲری کرُن، رۄب گژھِ برکتٕے کرُن، مگر ایٖمانُک سودا کٔرِتھ نہٕ، ایٖمان کٕنِتھ نہٕ، ایٖمانُک بیٚیِس دھوکہٕ دِنہٕ سۭتۍ نہٕ، بیٚیِس غصب کرنہٕ سۭتۍ نہٕ، بیٚیہِ سُنٛد مال ناجٲیز وتو حٲصِل کرنہٕ سۭتۍ نہٕ، یہِ چھُنہٕ کرُن۔ بلکہِ اگر دُنیا اللہ تعالیٰ سوزِ نا، مگر ٲخرت تہِ چھُنہ، ٲخرتٕچ رٲچھ تہِ چھَنہ کرٕنۍ، ٲخرت تہِ چھُنہ اَسہِ بچاوُن، ٲخرتٕچ حفاظت تہِ چھَنہ کرٕنۍ، ییٚمہِ خٲطرٕ أسۍ رۄبن پٲدٕ کٔر، یُس سانہِ زندگی ہُنٛد مقصد چھُ۔ فرماوان، ییٚلہِ انسانس ٲخری وقت واتہِ، ییٚلہِ ٲخری وقت چھُ انسانس واتان، امہِ پتہٕ چھُ یہِ پننیو چشمو پنُن موت وٕچھان۔ یہِ چھُ پننیو چشمو موت وٕچھان، وۄنۍ نہ ہٮ۪کہٕ نہٕ بہٕ بٔچِتھ، مےٚ چھُ وۄنۍ ییٚمہِ دُنیا منٛز نیرُن، بس، یہِ چھُ ٲخری وقت، یِم چھِ ٲخری لمحات، بہٕ چھُس ٲخری لمحاتن منٛز وٕنکیٚنس، مےٚ چھُ وۄنۍ ییٚمہِ دُنیا منٛز نیرُن۔ یہِ چھُ پنُن موت وٕچھان۔ رۄب فرماوان، امہِ ساتن چھُ مےٚ یہِ اکھ مُطالبہٕ کران۔ یہِ چھُ سُہ وقت ییٚمہِ ساتہٕ انسان پننیو چشمو موت چھُ وٕچھان۔ یہِ چھُ رۄبس کران مُطالبہٕ، "رب لولا اخرتنی الی اجل قریب"، اے میانہِ رۄبا، کرکھ نا ہنا میون یہِ موت مؤخر؟ رۄبا، مہلت چھم ضوٚرتھ، ہنا چھم مہلت ضوٚرتھ، فرصت چھم ضوٚرتھ، فرصت دِتم ہنا، مہلت دِتم ہنا۔ رۄبا، کرکھ نا میون یہِ موت ہنا مؤخر؟ فاصدق، رۄبا، وۄنۍ کرہا بہٕ صدقہٕ خیرات، واکن من الصالحین، بہٕ گژھٕ ہا وۄنۍ رٕتٮ۪ن لُکن منٛز شٲمِل۔ علماء عظام کٕمن نُقطن چھِ وضاحت کران؟ علماء عظام کٕمن نُقطن چھِ سنان؟ فرماوان مفسرین قرآن، علماء عظام، یہِ کیازِ کران سوال، بہٕ کرہا وۄنۍ صدقہٕ خیرات؟ یہِ کیازِ نہٕ ونان بہٕ پرہا نمازِ زٕ رکٲژ؟ یہِ کیازِ نہٕ ونان بہٕ منٛگہٕ ہا رۄبِ ذوالجلالس مغفرت، بہٕ منٛگہٕ ہا معٲفی رۄبس پننٮ۪ن گۄنہن؟ یہِ کیازِ ونان امہِ ساتہٕ بہٕ کرہا وۄنۍ صدقہٕ خیرات؟ پننیو چشمو وٕچھُن موت، پننیو چشمو ییٚلہِ موت وٕچھُن، امہِ پتہٕ چھُ صرف یِہوٚے مُطالبہٕ کران، رۄبا، وۄنۍ کرہاے بہٕ صدقہٕ خیرات۔ رۄبا، دِکھ نا مہلت؟ علماء عظام دِوان جواب، یہِ کیازِ چھُ یِہوٚے سوال کران؟ فرماوان، أمۍ شخصن، أمۍ ٲس پنٕنۍ سٲرٕے سٹرنگتھ، پنٕنۍ سٲرٕے مضبوٗطی، پنٕنۍ سٲرٕے قوت، پنٕنۍ سٲرٕے طاقت، یہِ اوسُن أتھۍ مال کماونس اندر صرف کوٚرمُت۔ أمِس اوس زندگی ہُنٛد مقصد، أمِس اوس دُنیاہُک مقصد، زندگی ہُنٛد مقصد بنیومُت یِہوٚے مال۔ یہِ اوس أتھۍ مالس پتہٕ پتہٕ اوس یہِ پکان۔ یہِ اوس أتھۍ دٲیرس أنٛدۍ أنٛدۍ نژان، کتٮ۪س گژھِ مال حٲصِل۔ أتھۍ مالس اوس پتہٕ پتہٕ روزان، ٲخرت اوسُن مٔشرومُت۔ ٲخرت اوسُس نہٕ یاد، دیٖن اوس مٔشِتھ گوٚمُت، مٔشِتھ اوس گوٚمُت، بہٕ چھُس مُسلمان گرس منٛز پٲدٕ گوٚمُت، بہٕ چھُس مُسلمان۔ مےٚ چھُ ناو، اسلٲمی ناو، بہٕ چھُس مُسلمان، بہٕ چھُس مُسلمان خاندانُک اولاد، بہٕ چھُس مُسلمان خاندانس اندر بسان، بہٕ چھُس تتھ سماجس اندر، تتھ سوسایٹی اندر بس، سُہ اوس سورُے مٔشرومُت، صرف اوس أتھۍ مالس لوٚگمُت پتہٕ پتہٕ۔ آز توٚرُس فکرِ، ہے، اتہِ نا دِنہٕ مےٚ امہِ مالہٕ منٛز کِہیٖنۍ، اتہِ نہ چھِنہٕ کِہیٖنۍ دِوان، مےٚ چھُ وۄنۍ امہِ ورٲیی نیرُن۔ ییٚمہِ مالہٕ خٲطرٕ مےٚ ایٖمانُک سودا کوٚر، مےٚ چھُ ایٖمان کُنمُت، مےٚ چھُ ایٖمانُک سودا کوٚرمُت، مےٚ چھُ بیٚیِس قسم کوٚرمُت، مےٚ چھُ بیٚیِس دھوکہٕ دیُتمُت اَمے مالہٕ خٲطرٕ۔ آز نَے چھُنہٕ مےٚ اَتہِ کِہیٖنۍ دِوان۔ وۄنۍ چھُ وَنان، ہے، مےٚ دیٖتو مۄہلت، رۄبا، مۄہلت دِکھ نا وۄنۍ، بہٕ دِمہٕ ہا یہِ صدقہٕ خیرات، صدقہٕ کرٕ ہا۔ مگر أمِس کیٛاہ جواب دی؟ أمِس کیٛاہ جواب چھُ؟ رۄب چھُنہٕ پتہٕ مۄہلت دِوان۔ ولن یؤخر اللہ نفسا اذا جاء اجلها۔ ییٚلہِ تَمیُک وقت واتہِ، یُس وقت مقرر چھُ أمِس اِنسانَس آمُت کرنہٕ، ییٚلہِ سُہ وقت چھُ واتان، پتہٕ چھَنہٕ اَتہِ مۄہلت یِوان دِنہٕ، پتہٕ چھُ ییٚمہِ دُنیا منٛز نیرُن۔ قبل اس کے أسۍ گژھو گۄڈَے تیٲری کرٕنۍ، أسۍ گژھو گۄڈَے تیٲری کرٕنۍ اَمہِ ٲخرت خٲطرٕ۔ سون ٲخرت گژھِ نہٕ برباد گژھُن۔ رۄب فرماوان، الذی خلق الموت والحیات، ییٚمۍ رۄبِ ذوالجلالن موت کوٚر پٲدٕ، زندگی کٔرٕن پٲدٕ۔ اور گۄڈٕ آو موتُکُے وننہٕ، پتہٕ آو زندگی ہُنٛد وننہٕ۔ کیٛاہ چھُ سمجھاوان اَسہِ رۄب؟ کۄس ترتیٖب چھِ اتھ قرآنِ مقدسس؟ اور علماء عظام تہٕ مفسرین قرآن کمن نکاتن چھِ وضاحت کران؟ ترتیٖبس تہِ چھِ وضاحت کران علماء۔ فرماوان، گۄڈٕ ہسا کوٚر رۄبن موتُکُے تذکر، پتہٕ کوٚر رۄبن زندگی ہُنٛد تذکر۔ یہِ کیٛاہ مطلب؟ رۄبن کوٚر گۄڈٕ موتُکُے تذکر۔ أسۍ سٲری چھِنا زانان، گۄڈٕ چھُ رۄب دِوان زندگی، تَمہِ پتہٕ چھُ دِوان موت۔ گۄڈٕ چھُ رۄب دِوان زندگی، مگر رۄب چھُ فرماوان، مےٚ کوٚروٕ موت پٲدٕ اور بیٚیہِ کٔرمو زندگی پٲدٕ۔ گۄڈٕ کوٚر موتُکُے تذکر، کیٛازِ؟ رۄب چھُ أمِس پننِس بندس ہیٚچھناوان تہٕ سمجھاوان، بہٕ کرے ژےٚ زندگی عطا، اتھ زندگی آسی کشش، یہِ کری پانس کُن کشش۔ اتھ زندگی سۭتۍ گژھی ژےٚ اٹیچمنٹ، اتھ زندگی سۭتۍ گژھی ژےٚ تعلق زبردست۔ مگر یُتھ نہٕ تیوٗتاہ تعلق گژھی، یُتھ نہٕ ژےٚ تیوٗتاہ یہِ دُنیٲیی زندگی پانس منٛز مبتلا کری، ژےٚ گژھی یہِ موتھٕے مٔشِتھ۔ یُس چانہِ زندگی ہُنٛد مقصد چھُ، موتہٕ پتہٕ زندگی۔ کیازِ موتہٕ پتے گژھی اصل زندگی شروع، یُتھ نہٕ ژےٚ سُے گژھی مٔشِتھ، یُتھ نہٕ ژٕ موتھٕے مٔشرایکھ۔ اور نبی کریم صلی اللہ علیہ وسلمو کٔر اَسہِ وضاحت، فرمووُکھ، "انی نہیتکم عن زیارت القبور"۔ ہے، مےٚ کریومو تۄہہِ منع، تُہۍ ٲسۍزیو نہٕ قبرن ہٕنٛز زیارت کرنہٕ خٲطرٕ گژھان۔ قبرن ہٕنٛز زیارت کرنہٕ خٲطرٕ ٲسۍزیو نہٕ گژھان۔ مےٚ کریومو منع۔ مگر امہِ پتہٕ فرموو نبی کریم صلی اللہ علیہ وسلم، "فزوروہا"، نیٖرِو گٔژھِو وۄنۍ قبرن ہٕنٛز زیارت کرنہِ۔ گوٚو پٔتِم حُکم گوٚو منسوخ۔ "فزوروہا"، نیٖرِو کٔرِو وۄنۍ قبرن ہٕنٛز زیارت۔ کمہِ خٲطرٕ؟ قبرن زول زالنہٕ خٲطرٕ نہٕ، قبرن منٛگنہٕ خٲطرٕ نہٕ، قبرن نذر و نیاز چڑھاونہٕ خٲطرٕ نہٕ، قبرن عبادت کرنہٕ خٲطرٕ نہٕ کینٛہہ۔ "فزوروہا فانہا تذکر الموت"، تۄہہِ آسِوٕ امہِ سۭتۍ پنُن موت پٮ۪وان یاد۔ بیٚیِس رٮ۪وایتس منٛز فرمووُکھ، "فانہا تذکر الآخرہ"، تۄہہِ آسِوٕ امہِ سۭتۍ پنُن ٲخرت پٮ۪وان یاد۔ ییٚلہِ ژٕ امہِ مقبر کِنۍ، یِمو قبرو کِنۍ نیران آسکھ، ژےٚ آسی سُہ جوان پٮ۪وان یاد، ژےٚ آسی پنُن سُہ مول پٮ۪وان یاد، یُس ژےٚ یاد آسی پٮ۪وان کہِ یہِ اوس کوٗنس منٛز پھلٲنۍ جایہِ ٲسۍ بیٚہوان، ژےٚ آسی پٮ۪وان یاد، ژےٚ آسی پنُن موت پٮ۪وان یاد۔ مگر أسۍ چھِ گۄنہو تیٖتیٛاہ چھِ سٲنۍ دِل سیاہ کٔرمٕتۍ، تیٖتیٛاہ چھِ سیاہ کٔرمٕتۍ، تیٖتیٛاہ چھِ سٲنۍ دِل وۄنۍ سخت بنیمٕتۍ۔ العیاذ باللہ، رۄب بچٲیِن اَسہِ۔ أسۍ چھِ وۄنۍ مقبرن منٛز زار آسان گِنٛدان۔ اللہ تعالیٰ بچٲیِن یَتھ جمع اَسہِ سارنٕے سان۔ مقبرن منٛز چھِ زار آسان گِنٛدان، مقبرن منٛز چھِ کرکٹ آسان گِنٛدان۔ اَدٕ کَتہِ چھُ تِمن خیال کہِ اَسہِ تہِ ما چھُ ییٚمہِ دُنیا منٛز نیرُن؟ رۄب فرماوان، "لیبلوکم ایکم احسن عملا"، بہٕ ہسا آزماہو تُہۍ، تۄہہِ منٛز کُس کرِ بہتر تہٕ بہتر عمل۔ اصل مقصد چھُ زندگی ہُنٛد بندگی تہٕ عبادت کٔرِو صرف رۄبِ ذوالجلال سٕنٛز، اور بیٚیہِ کٔرِو احسن عمل، بہتر عمل۔ بہتر عمل کتھ عملہِ ونو؟ یۄس عمل ژٕ خٲلص کرکھ رۄبِ ذوالجلال سٕنٛدِ خٲطرٕ، یتھ منٛز ژٕ متابعت کرکھ نبی اکرم صلی اللہ علیہ وسلم سٕنٛز۔ لا تعبدوا الا بما شرع اللہ، مہ کر عبادت الا یۄس نہٕ ژےٚ شریعتن بیان کٔرٕے، یۄس ژےٚ نبی کریم صلی اللہ علیہ وسلمو بیان کٔرٕے عمل، سۄے عمل کر، تٔتھۍ چھے شوٗب، سۄے گژھِ قبوٗل، سۄے عمل یتھ عملی نموٗنہٕ کوٚرُے پیش نبی اکرمن صلی اللہ علیہ وسلمن۔ اور یِتھ پٲٹھۍ پتہٕ ژےٚ صحابۃ الکبار رضوان اللہ علیہم اجمعینو تمِچ وضاحت کٔرٕے۔ اور یِہوٚے چھُ خلاصہٕ سانہِ زندگی ہُنٛد مقصد۔ اللہ تعالیٰ ہس منٛگو، اے رۄبِ ذوالجلال، اسہِ بچاو غلط فہمیو نِش، کوتٲہیو نِش، بے شرمی نِش، بے حیٲیی نِش۔ اقول قولی استغفر اللہ لی ولکم ولسائر المسلمین۔